تُہۍ ژٔٹِوا مےٚ پرچہِ؟ تُہۍ کیٛازِ ژوٚٹوٕ پٲکِستانن پرچہِ؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ عابد رباڈاہَس مُتعلِق، یُس سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ وایرل چھُ آسان۔ دوستو، تۄہہِ آسنو أمۍ سٕنٛدۍ واریاہ ویٖڈیو تہِ وٕچھمٕتۍ۔ یعنی دوستو، آز آیہِ اَکھ نِوٕز کہِ یہِ آو اٮ۪ریسٹ کرنہٕ، چوٗنٛکہِ دوستو، أمۍ اوس اَکھ ویٖڈیو بنوومُت، اَکھ ویٖڈیو کِلِپ ریٖل بنٲومٕژ کہِ پُلیٖسَس ٲسٕن دھمکی دِژمٕژ۔ یہِ ویٖڈیو کِلِپ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ شو تہِ۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ۔ پننٮ۪ن خلاف ووٚنُتھ، وٕچھِو رویسی I کر کپٲرۍ کٔرٕے خۄدایَن۔ ہندوستانن آو ہوٗر 10 وِکٹو سۭتۍ۔ تُہۍ ژٔٹِوا مےٚ پرچہِ؟ تُہۍ کیٛازِ ژوٚٹوٕ پٲکِستانن پرچہِ؟ ٹھٔہر۔ 10 وِکٹو سۭتۍ ژوٚٹنو پرچہِ۔ 279 تگہِ ہندوستانس پرچہِ، ایکٹ نمبر 307۔ 279 لاپروٲہی کٔرٕکھ میچس۔ ژٔٹِو وِرات کوہلیَس پرچہِ، پرچہِ ژٔٹِتھ۔ پاکِستانن زیوٗن۔ یہ Virat Kohli winning of the Pakistan. دوستو، یہِ چھُنہٕ وٕنہِ اٮ۪ریسٹ آمُت کرنہٕ کینٛہہ۔ أمِس چھِ پُلیٖسَن دِژمٕژ وارنِنگ کہِ ژٕ مہ بناو یِم ویٖڈیو کینٛہہ۔ تُہۍ ٲسِو وٕچھان، یہِ کم کم ویٖڈیو چھِ بناوان، یِم بالکل کمیونٹی خلاف چھِ آسان۔ پتہٕ چھِ اَسہِ وَنان پُلیٖسٕچ غلطی چھِ، پُلیٖس چھِ ہٹوٹے کران کٲنٛسہِ اٮ۪ریسٹ۔ پُلیٖس چھِنہٕ ہٹوٹے کران کٲنٛسہِ اٮ۪ریسٹ۔ سون کشمیٖر پُلیٖس، تُہۍ ٲسِو وٕچھان، کانٛہہ تہِ کرٛایم گژھِ، تَتھ کران جلدی سالو۔ اَتھ منٛز چھِ دوستو حیرانٕچ کَتھ یہِ کہِ یہِ چھُ وٕنہِ تہِ یَلَے۔ پُلیٖسَن دِژ أمِس وارنِنگ تہِ، نَتہٕ دوستو یُتھ ویٖڈیو اوس أمۍ بنوومُت، یہِ چھُ بالکل کمیونٹی خلاف، ہیٹ سپیچ چھِ اَتھ منٛز، وٕنہِ تہِ چھِ یہِ یَلَے۔ مگر اَکہِ حساب چھِ آسان أمۍ سٕنٛدۍ ویٖڈیو واریاہ فنی، لُکھ چھِ کران انٹرٹین، مگر اَتھ چھِ نیران واریاہ میٖنِنگ۔ باقی دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ہیٚکِو کومنٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ ویٖڈیو میں اجازت، خدا حافظ۔